دپان عالمی برادری نِش چھُ پنُن ڈنڈوٗرٕ واینہٕ تہٕ بے شمار مُلکن ہُنٛد دورٕ کرنہٕ باوجوٗد ہیوٚک نہٕ نریندر مودی بھارتس کانٛہہ سۄچھ کٔرِتھ، بلکہِ سپٕدۍ دوست مُلک تہِ بھارتہٕ نِش دوٗر تہٕ بھارت سپُد تنہٲیی ہُنٛد شکار۔ یہِ ونُن چھُ بھارتہٕ کِس حکوٗمت مُخٲلِف دُر کانگریس کِس سینئر رہنما پرمود تیواری سُنٛد۔ تِہُنٛد ونُن چھُ کہِ آپریشن سندوٗرس دوران کٔر نہٕ کٲنٛسہِ تہِ دوست مُلکن بھارتٕچ سیٚدِ سیوٚد حمایت، بلکہِ اتھ برعکس سپٕدۍ پٲکستانٕکۍ سفارتی سوٚتھرِس پٮ۪ٹھ تعریف تہٕ دُنیا آو تتھ نزدیٖک، ییٚلہِ زن چیٖن تہٕ ترکی پٲکستانس ڈکھ روٗدۍ۔ پرمود تیواری سُنٛد ونُن اوس کہِ اب کی بار ٹرمپ سرکار ہیوٗ مودی سُنٛد نعرٕ تہِ سپُد ناکام، تِکیازِ اکھ روٗد آپریشن سندوٗرس دوران امریکہ بھارتس نِش لوٚر لوٚر ہٮ۪وان تہٕ دوٚیِم کوٚر ٹرمپ سرکارن ثٲلِسہِ ہٕنٛدِس دعوس منٛز پٲکستان برابر فریق تسلیم۔ بھارتہٕ کٮ۪ن غٲر جٲنِبدار تجزیہ کارن ہٕنٛدِ طرفہٕ تہِ چھُ یی ماننہٕ یِوان کہِ یہِ چھُ بھارتہٕ کہِ تٲریٖخُک سُہ افسوسناک وقت، ییٚلہِ یہِ مُلک عالمی سوٚتھرِس پٮ۪ٹھ تنہٲیی تہٕ بے بسی ہُنٛد شکار چھُ۔ تمیُک ساروی کھۄتہٕ بوٚڑ وجہ ژھٲنٛڈِتھ چھُ یہِ ماننہٕ یِوان کہِ نریندر مودی سٕنٛز سیاست تہٕ ہندو مسلم ایجنڈا گوٚو امیُک وجہ، ییٚمہِ کِس نتیجس منٛز بھارت عالمی سوٚتھرِس پٮ۪ٹھ بدنام سپُد تہٕ جمہوٗری دعویٰ رلیٛاے خاکس۔ ییٚلہِ زن پٲکستان سانحس حوالہٕ تہِ حکوٗمت اتھ پٮ۪ٹھ سپدن والٮ۪ن سوالن ہُنٛد جواب دِنس منٛز ناکام سپٕز تہٕ اوے آیہِ کینٛژن نۄقطہٕ ورن ہٕنٛدِ طرفہٕ پٲکستان چہِ اتھ کتھِ اہمیت دِنہٕ کہِ یہِ ہیٚکہِ فالس فلیگ آپریشن ٲسِتھ، تِکیازِ مودی چھُ امہِ قٕسمٕکۍ وٲردات کرنس منٛز مٲہِر ماننہٕ یِوان۔